السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید میٲنۍ سٲری دوست آسن ٹھیٖک۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ أکِس زبردست دُکھ بَرا واقعس مُتعلِق کَتھ کَرن وٲلۍ، یُس زَن سپدیو ڈسٹرکٹ کۄپوٲرِس منٛز چھِ اَکھ جاے شُمرِیال ایریا۔ ایز اے اپڈیٹ چھِ یِوان وننہٕ، أمِس بٲیِس اوس ناو ثاقب بھائی، أمۍ سٕنٛز ایج آسہِ ہے تقریٖباً 20۔ آز چھِ أمۍ پننہِ گرِ پننہِ زندگی کٔرمٕژ ختم، یعنی پننِس گرس منٛز اوس یہِ مٲرِتھ۔ چوٗنٛکہِ دوستو، تۄہہِ آسیو پتہ اوترٕ پٮ۪ٹھ کۭتیٛاہ واقعہ سپدے أتھی سٲنِس کشمیٖرس منٛز۔ پُلیٖسس چھِ سانہِ طرفہٕ یِہوٚے گُزٲرِش کہِ اتھ پٮ۪ٹھ گژھِ اصل پٲٹھۍ انویسٹِگیشن گژھٕنۍ کہِ آخر أمۍ بٲے کیٛازِ تُل یہِ قدم۔ چوٗنٛکہِ تۄہہِ آسیو پتہ سون کشمیٖر پُلیٖس چھِ، کانٛہہ تہِ کرٛایم گژھِ، سون کشمیٖر پُلیٖس چھِ تتھ جلدی کران سالو۔ بیٚیہِ چھُو تۄہہِ میانہِ طرفہٕ یِہوٚے رِکویسٹ، اگر تۄہہِ کانٛہہ ٹینشن چھُو یا کانٛہہ سٹرٛیس چھُو یا کُنہِ دباوس منٛز چھُو، زندگی منٛز تُلۍزیو نہٕ زٕہٕنۍ یُتھ قدم، کیٛازِکہِ دوستو، کانٛہہ چھُ آسان پننہِ گریُک سہارٕ، پتہٕ چھِ تٔمۍ سٕنٛدٮ۪ن گرِکٮ۪ن پٮ۪وان عُمرِ پچھتاوُن۔ اگر کٲنٛسہِ کانٛہہ ٹینشن چھُ یا کانٛہہ ڈِپریشن چھُ یا کٲنٛسہِ اوس کٲنٛسہِ پٮ۪ٹھ زبردست بروسہٕ، تِم اِنسانن دیُت تٔمِس دھوکہٕ، زانٛہہ تُلۍزیو نہٕ زندگی منٛز یُتھ قدم۔ پننٮ۪ن یار دوستن سۭتۍ کٔرِو کتھ، تِم وننو تۄہہِ اتھ کیٛاہ سولوٗشن چھُ، تِم دِنو نہٕ تۄہہِ زٕہٕنۍ تہِ غلط راے۔ باقی دوستو، اتھ مُتعلق کیٛاہ آسہِ تُہنٛز راے، تُہۍ ؤنۍزیو بٲیِس کومنٹ سیکشنس منٛز ضروٗر۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔